تم آلریڈی انڈر ٹریٹمنٹ ایٹ گورمنٹ میڈیکل کالج جموں تو منکس تہ باسان تین ون تم تانی پہ سٹیج ونس مزا تین باسان لوکل ٹرانسمیشن تمہن تہ آلموسٹ سیم میجرس بکاز سٹیٹ از یونین ٹیریٹری از سیم تو سیم میجرس وچ آر اپلائنگ ٹو کشمیر آر اپلائنگ ٹو جموں بالکل ڈاکٹر صٲب یِم اَسہِ وٕنکیٚس آیہِ واریاہ چھِ یِوان اَسہِ آوُٹ سایڈ کَنٹریٖزو پٮ۪ٹھ یِم وۄنۍ آیہِ یِمن نہٕ 15 ڈیزَن منٛز باسان چھِ کانٛہہ سِمٹَمٕز گٔے رِویٖل کیٛاہ تِمن چھا پینِک گژھنُک ضوٚرَتھ کہِ مےٚ بہٕ چھُس تَمہِ کَنٹری پٮ۪ٹھ آمُت مگر سِمٹَمٕز گٔے نہٕ تٔمِس رِلیٖز 14 ڈیز تٔمِس چھا پینِک گژھنُک ضوٚرَتھ تٔمِس چھا بامبرنٕچ ضروٗرت مےٚ چھُ باسان گۄڈنٮ۪تھٕے یہِ وٲڈ کَرٕ ہا بہٕ ڈِسپیل پینِک چھُنہٕ کٲنٛسی کَرُن بِلکُل پینِک چھُنہٕ کُنہِ صوٗرتَس منٛز کَرُن اگرے پیشنٹ اسہِ یی ایمرجنسی منٛز کانٛہہ سیٖریس اِلنیس ہیٚتھ اگرے ڈاکٹر پینِک کرِ کریو سُہ علاج ٹھیٖک سُہ ہیٚکہِ نہٕ کٔرِتھ ٹھیٖک کینٛہہ یِتھٕے کٔنۍ چھُ سوسایٹی منٛز چھُ یہِ وٲڈ کَڑُن پینِک چھُنہٕ کرُن کینٛہہ مگر تمہِ مطلب گوٚو نہٕ پنُن یُس سُہ اسہِ پرکاشنز نیٖڈ چھِ تِم کرو کم تہٕ تُہنٛدِس سوالس چھُ یہِ کہِ یُس تہِ نیبرٕ پٮ۪ٹھ آو أمِس گٔے 14 دۄہ کمپٕلیٖٹ مےٚ چھُ باسان سُہ چھُ واریاہ حدس تانۍ سیف آل دو 18 دۄہ چھُ ٹوٹل ٹایم آسان یُس ڈبلیو ایچ او وَن رِکَمنڈیشن چھِ 18 دۄہن تانۍ چھِ کینٛژن پٔرسنٹیجن ہیٚکان یہِ سِمٹمٕز یِتھ مگر یوٗجؤلی میجارٹی 80-85% پیشنٹن چھُ گۄڈنِکٮ۪ن 14 دۄہن منٛز یِوان تہٕ یِم تہِ نیبرٕ پٮ۪ٹھ آیہِ اَمہِ پتہٕ کوٚر یِمو یہِ پیٖریڈ کراس مےٚ چھُ باسان دے آر آلموسٹ سیف بِلکُل ڈاکٹر صٲب محمد عیساق صٲب جُڑے أسۍ پروگرامس منٛز یِم چھِ ہندوارا پٮ۪ٹھ کال کران ہیلو وعلیکُم السلام عیساق صٲب استقبال فرمٲیِو حظ چھُ گۄڈنیٚتھٕے ڈاکٹر صٲبن تہِ بیٚیہِ لوبنا جی تہِ یِم بار بار یہِ پروگرام چھِ کران تہٕ أسۍ چھِ تُہُنٛد واریاہ شُکُر گُزار کہِ تُہۍ چھِو پروگرام کران عوام خاص تانۍ چھُ حقیقت تُہُنٛد تہِ شُکریہ فرمٲیِو حظ پنُن سوال عرض چھُ یِہوے کہِ عام گوٚو کٲنٛسہِ زُکام یا تپھ پھوٚت أمِس یا ژاس چھِ أمِس جی یہِ چھُ بابرَتھ منٛز چھُ مےٚ ما چھُ کَرونا اہن حظ تہٕ بیٚیہِ چھُ مےٚ عرض کہِ یہِ کٕمَن جاین چھُ زیادٕ پھٔہلان یعنی سرد عام چھُ وَنان نہ سا ییٚتہِ سردی آسہِ زیادٕ بیٚیہِ چھُ تُہۍ بار بار وَنان ڈاکٹر صٲب مےٚ پَنُن اَتھ چھٔلِو سۭتۍ یِم چھِ أمِس گرم آب سۭتۍ چھَلٕنۍ تاکہِ کیمِکل گژھِ مٔرِتھ کِنہٕ أمِس چھُ ضروٗری تُرنہِ آب سۭتی چھَلُن بِلکُل یہِ کَتٮ۪ن چھِ پھٔہلان واریاہ چھِ تُرُن آب وغیرہ تہِ وَنان گیدرِنٛگ ییٚتٮ۪تھ زیادٕ آسہِ تَتٮ۪تھ پھٔہلہِ گۄڈنٮ۪تھ ووٚن مےٚ أسۍ چھِ سٹیج وَنَس پٮ۪ٹھ وٕنہِ چھُنہٕ ییٚتہِ سۄ اَنڈَر کَرَنٛٹ چھَنہٕ اَسہِ کوٚمنِٹی منٛز کینٛہہ مگر بیٚٹَر چھُ کہِ زیادٕ گیدرِنٛگٕس کَرو نہٕ کینٛہہ تَمی یِم ایڈوایزریٖز چھِ یِوان گورمنٹ کہِ طرفہٕ تہِ یا ڈبلیو ایچ او طرفہٕ تہِ یا سی ڈی سی طرفہٕ تہِ کہِ گیدرِنٛگٕس مہٕ کٔرِو زیادٕ کینٛہہ سُہ چھُنہٕ أتھۍ یوت ایٚپلاے کَران سُہ چھُ سارنٕے زُکامَن ایٚپلاے کَران یہِ چھُ ایٖزیٖلی ٹرٛانسمِٹ گژھان یُتھُے 1 میٖٹر کھۄتہٕ کَم ڈِسٹَنٕس کٲنٛسہِ تہِ روٗد چانٕس چھُ گژھان زیادٕ سو گیدرِنٛگٕس گژھن کَم آسٕنۍ ہیٚلٕتھ ایٚٹِکیٹ کٔرِو یوٗز زیادٕ کَف ایٚٹِکیٹ کٔرِو اَصٕل پٲٹھۍ پۄنٛد آسہِ ژاس آسہِ ایلبوس منٛز ترٲیِو ہینڈ واشِنٛگ کٔرِو نیوٗٹرِشَس ڈایٹ کھیٚیِو ہایڈریشن تھٲیِو اَصٕل عام زُکام مہٕ کٔرِو اَتھ سۭتۍ مِکٕس کینٛہہ عام زُکام چھُ کٔشیٖر منٛز 7 رٮ۪تَن روزان یہِ سُہ چھُنہٕ کووِڈ کِہینۍ کووِڈ چھُ وٕنکٮ۪ن کِس سِٹیج وَنَس منٛز اَسہِ صرف تٔمِس سَسپیکٹ کَرُن یُس نیبرٕ پٮ۪ٹھ آو بیٚیہِ آیَس اَپر ریسپریٹری سِمپٹمٕز بِلکُل ڈاکٹر صٲب أمِس فرماوان أسۍ ہیٚکو ٹھنڈٕ آب چھُ اَسہِ یوٗز کَرُن گرم آب کٕہٕنۍ پرابلم چھنہٕ کانٛہہ یہِ یِمن پَنٕنۍ مرضی چھِ مقصد چھُ سوپ اینڈ واٹر سۭتۍ اَصٕل پٲٹھۍ چھَلُن ایٚسپیشلی اَتھٕکۍ تِم ایریا یِم أسۍ نیگلیکٹ کَران چھِ ٹِپٕس نَکٕلز رِسٹ تھَمب یِم کٔرۍزیو اَصٕل پٲٹھۍ صاف بِلکُل ڈاکٹر صٲب لو ٹیمپریچرَس منٛز چھا اَتھ زیادٕ وٕتِش میلان اَتھ وایرَسَس پھٔہلنٕچ چوٗنٛکہِ وۄنۍ ٹیمپریچر جوٗن جوٗ بَڑِ اَمِچ یُس یہِ اِنفٕلنس چھُ یہِ باقین کران مِتھ اکھ اَتھ چھُنہٕ کانٛہہ ساینٹِفِک بیک گراوُنٛڈ کینٛہہ جی تِمن کَنٹریٖزَن منٛز چھُ وٕنکیٚنَس یہِ وایرَس ییٚتہِ ٹیمپریچر وٕنکیٚس واریاہ ہاے 40 ڈِگری ٹیمپریچر چھُ تِمن کَنٹریٖزَن منٛز تہِ چھُ سو مےٚ چھُ باسان تِمن مِتھن منٛز چھُنہٕ روزُن کینٛہہ پگاہ کھسہِ ٹیمپریچر یہِ گژھِ ٹھیٖک اَسہِ چھُ ٹھیٖک کَرُن پَنُن ایٚپروچ اَتھ خٲطرٕ رادَر دین پیارُن کہِ ٹیمپریچر کھسہِ تہٕ پَتہٕ گژھِ ٹھیٖک بہتریٖن تہٕ افضل چھُ أسۍ کَرو وٕنکیٚنسٕے پَنُن سوشَل ڈِسٹَنسِنٛگ تھوڑا بہت تہٕ بیٚیہِ نِمو پرٛیوینٹِو میجٲرٕس یِم مےٚ وۄنۍ بِلکُل ڈاکٹر صٲب تُہۍ ٲسِو فرماوان ماسکٕس یوٗز چھےٚ کَرنہِ تہٕ آفٹَر کینٛہہ اَوٲرٕس چھِ اَسہِ پَتہٕ یِم رِیو بَدَل کانٛہہ ماسک لَگاوٕنۍ تۄہہِ نِش کَرٕہَو زاننٕچ کوٗشِش عام ماسٕز یِم زَن چھِ اَسہِ یِم زَن عام لُکھ چھِ تِمَن تہِ چھےٚ ماسک لَگاونٕچ ضروٗرت پرٛوگرام کِس سٹارٹسٕے منٛز یُس نارمَل ہیٚلدی نَفَر چھُ تٔمِس چھَنہٕ ہاں ماسک لاگنٕچ ضوٚرَتھ کینٛہہ ییٚمِس ہَسپتالَس منٛز کانٹیکٹ چھُنہٕ کِہیٖنۍ ییٚمِس یِتھِس پیشَنٹَس سۭتۍ کانٹیکٹ چھُنہٕ کِہیٖنۍ یُس اِمیوٗن کَمپرومایز چھُنہٕ کِہیٖنۍ ییٚمِس کُنہِ قٕسمُک بٮ۪مٲرۍ چھَنہٕ آلرٔڈی یِمَن چانٕس زیادٕ چھِ مےٚ گۄڈنٮ۪تھٕے وٕنۍ تیٚلہِ چھُنہٕ تٔمِس ماسک یوٗز کَرنٕچ ضروٗرت کینٛہہ بِلکُل ڈاکٹر صٲب محمد مقبوٗل صٲب جُڑے أسۍ پرٛوگرامَس منٛز یِم چھِ گاندَربَل پٮ۪ٹھ کال کَران ہیلو ہیلو اَسلام علیکُم وعلیکُم السلام مقبوٗل صٲب استقبال تُہُنٛد فرمٲیِو فرمٲیِو فرماوٕنۍ یَتھ گیدرِنٛگ آسہِ تَتھ منٛز گژھِ نہٕ روزُن کِہیٖنۍ ہاسپِٹَلَن منٛز چھِ آسان زیادٕ گیدرِنٛگ حظ
وکن وچان چھ سورا ہسپتال چھ اسہ اچھ اکثر آسان گیٹنگ جائے اسن چین کیا ہیکو کرت یارم کپڑ بولا محمد پور رس بالکل ڈاکٹر ہاسپٹل مس اچھ اچھ کیا ہیکو کرت مطلب خاص ہاسپٹل مس وکن چھ پاجا ہن گیٹر گی جائے تمام پیشنٹ چھ ہسپتال لئی گرن اچھ زیاد افال کی پھولو اچھ اس کیا دن ہیکو اچھ اس کیا ہن کوئی ہدایا ڈائریکشن واریاہ اصل سوال واریاہ اصل سوال وچ حظ ونکینس اگر مے باسان چھ کشمیر مز گے گیدرنگ گسان چھ سو چھ گسان زیادہ ہسپتال مز کیاز باقین جائن گئی ایڈوائزری تو لک تہ رود واریاہ پتھ پروگرامز گئی کم سوشل گیدرنگز گئی کم سکولز گئی آف تو مگر ونکینس چھ ہسپتال اخ ایریا یت لک زیادہ چھ یوان دیم کت ہسپتال سی مز چھ احتمال آسان کہ یہ وائرس یا کان تہ انفیکشن بڑھ ات مز چھ زٕ ترٛےٚ چیز اخ اگر کٲنسہ پیشنٹس ترٛےٚ نفر چھ سۭتۍ زٕ نفر چھِ سۭتۍ کوٗشِش کٔرِو اَکُے نفر یِہا سۭتۍ سو دیٹ نمبر آف پیٖپٕل گژھِ ہے کَم نمبر دوٚیِم کَتھ اَگرے ویٹِنٛگ ایریاہَس منٛز زیادٕ نفر چھِ پَنُن کاڈَن تھٲیِو بٔرِتھ نیٖرِو نٮ۪بر اَتٮ۪تھ مہٕ روٗزِو زیادٕ نفر کِہیٖنۍ بہٕ چھُس أسۍ چھِ آسان او پی ڈی وٕچھان ٲٹھ ٲٹھ دَہ دَہ نفر چھِ روٗمَس منٛز اَژان ؤنِتھ تہِ یا سَمجٲوِتھ تہِ توتہِ چھُنہٕ پیشَنٹَس تہِ چھِ پَنٕنۍ مجبوٗری تہِ تہِ ہٮ۪کہٕ بہٕ مٲنِتھ مگر اَکھ سِٹریٖم لاین اگر أسۍ رَژھِ نہ کَرہو سِسٹَم تہٕ اَسہِ پھٔلۍ ہے نہٕ یہِ کیٚنٛہہ تہٕ ہسپتال اِز اےٚ اِمپاٹَنٛٹ ایریا آف ڈِسمِنیشَن آف وایرَس یہِ چھُس بہٕ مانان مگر اگر أسۍ کیٚنٛہہ تدابیٖر کَرو کیٚنٛہہ اصوٗل لاینہِ منٛز پیٛارو کارڈ چھُ کَڑُن بہٕ اوس أسۍ ٲسۍ اوترٕ ٹیلی وِجنَس پٮ۪ٹھ وٕچھان اِٹلی منٛز درٛاو اَکھ آرڈَر کہِ اَکھ میٖٹَر روٗزِن سا ڈِسٹَنٕس لُکھ پانہٕ ؤنۍ تُہٕنٛدِ ٹیلی وِجنسٕے پٮ۪ٹھ ہووُکھ سُہ کِلِپِنٛگ لُکھ ٲسۍ لاینہِ منٛز دُکانَس پیٛاران اَکھ اَکھ میٖٹَر ٲسٕکھ تھٲومٕژ منٛزٕ جاے وۄنۍ وَنہٕ بہٕ اَکھ میٖٹَر تھٲیِو جاے مگر پھیٚکہِ سۭتۍ پھیوٚک تہِ چھُنہٕ لَڑاوُن کیٚنٛہہ اَکھ أکۍ سٕنٛدِس کَلَس پٮ۪ٹھ چھُنہٕ کھَسُن کیٚنٛہہ کہِ تَمہِ سۭتۍ گژھِ چانٕس ڈِسپٔرشَنُک زیادٕ نفر یِیِو کَم پیشَنٹَن سۭتۍ لاینہِ منٛز روٗزِو کَم اَز کَم رَژھِنا ہٮ۪لٕتھ ایٚٹِکیٹ کٔرِو یوٗز اَگرے کٲنٛسہِ ژاس چھِ اَگرے کٲنٛسہِ پۄنٛد چھِ یِوان پَنُن ہینٛڈ کَرچیٖف کٔرِنۍ یوٗز پَنُن ایلبو کٔرِنۍ یوٗز یُتھ نہٕ یہِ بیٚیِس نفرَس اَمیُک نیگیٹِو اِمپیکٹ بِلکُل ڈاکٹر صٲب جیمپِٹ چھِ رے اَسہِ سۭتۍ گِرجامُت جی ہیلو ہیلو اَسلام علیکُم آداب جی آداب گِرجا جی فرمایے جی ؤنِو حظ پَنُن سوال اَسہِ حظ آو صُبحَس نفر اَکھ سِنگاپوٗر پٮ۪ٹھ حظ جی سِنگاپوٗر پٮ۪ٹھ حظ آو نفر اَکھ صُبحَس اَہن حظ تہٕ یَنہٕ پٮ۪ٹھ تِمو یہِ یَنہٕ پٮ۪ٹھ مےٚ تِمَن سۭتۍ کَتھ کٔر مطلب سُہ آیہِ تٔمۍ کوٚر نالمُت والمُت تہٕ اوترٕ پٮ۪ٹھ آسہِ ہا دِلہِ وِلہِ تہٕ وۄنۍ وٲژ سُہ آز صُبحَس یور تہٕ یہِ ہَسا یہِ مےٚ حظ باسیو سُہ پٮ۪ٹھ چھُ کوٚرُن مےٚ یِہوٚے زُکام بیٚیہِ ہوٚٹ خراب بیٚیہِ حظ گٔے تھوڑا یاد تہِ خراب مےٚ اوس ڈاکٹر صٲبَن پرٛژھُن کہِ یہِ ما اَتھ منٛز ما گوٚو کیٚنٛہہ پرٛابلِم یا بیٚیہِ سِنگاپوٗر پٮ۪ٹھ کَر آیہِ یِم حظ آیہِ اوترٕ کٔہمہِ کٔہمہِ تٲریٖخ یِمن اوسا پانَس ژاس زُکام تَپھ تۭر کانٛہہ چیٖز نہ حظ یِمن نہ حظ اوس نہٕ پانَس کِہیٖنۍ چھُنہٕ زیادٕ پریشان گژھنٕچ ضوٚرتھ کیٚنٛہہ گۄڈٕنیٚتھ وَنہٕ بہٕ اَگرے کانٛہہ نیٚبرٕ پٮ۪ٹھ نَفر آو سُہ تھوڑا سوشَل ڈِسٹینسِنٛگ تھٲیِو تٔمِس سۭتۍ چھُنہٕ نالمُت کَرنُک مےٚ چھِ پاے اَسہِ چھُ محبت آسان أسۍ چھِ محبتہٕ سانٕے نالمُت اکھ أکِس کران مگر بہتر تہٕ افضل چھُ وٕنکیٚنَس کہِ یِمن سۭتۍ کَرو نہٕ تیوٗتاہ کٕلوز کانٹیکٹ کیٚنٛہہ کیازِ پاے چھَنہٕ تِم آسان اِنکیوبیشن پیٖرڈَس منٛز سو اِمپاٹَنٛٹ مےٚ چھُنہٕ باسان گِرجا جی یَس آسہِ اِنفیکشن آلدو ہی ہیز کَم فرام سِنگاپوٗر مگر تِمن چھُنہٕ سِمٹَم کانٛہہ تہٕ بیٚیہِ گژھِ نہٕ یِتھسٕے أکسٕے یا دۄن مِنٹن یا أکِس دۄن گنٛٹن منٛز کہِ یِمن گژھِ سِمٹم ڈیولَپ بِلکُل ڈاکٹر صٲب بہرحال تُہُنٛد سٮ۪ٹھاہ شُکرِیا یوٗتاہ قۭمتی وقت کوٚڑوٕ تۄہہِ تہٕ ییٖژاہ رٕژ زانکٲری اَسہِ تہٕ بیٚیہِ سانٮ۪ن ناظریٖنَن کورونا وایرَسَس پٮ۪ٹھ دِژوٕ تۄہہِ تہٕ بیٚیہِ تُہُنٛد بیٚیہِ اَکہِ پھِرِ شُکرِیا تہٕ ناظریٖن تُہُنٛد تہِ سٮ۪ٹھاہ شُکرِیا وٕنیُک تام سٲنِس پرٛوگرامَس منٛز جُڑنہٕ باپَتھ تہٕ سون پرٛوگرام وٕچھنہٕ باپَتھ اِنشاء اللہ آیِن سَپدٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات أکِس نٔیِس موضوٗعَس پٮ۪ٹھ نٔیِس مہمانَس سۭتۍ توٚتَن تام تھٲیِو پنٛنہِ صحتُک خیال تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ